عليك يا رسول الله، وسلام عليك يا حبيب الله. حقیقت شاد گژھان، مجازس کُن چھِ نمن یا محمد صلی اللہ یا رسول الله، وسلام عليك يا حبيب الله. نور ستارہ ستوری چھِ ژےٚ نمن یا محمد صلی اللہ علیک یا رسول اللہ، وسلام علیک یا حبیب اللہ۔ معراج گٔے پتہٕ اقتدا گوٚو نبی آدمن یا محمد صلی اللہ علیک یا رسول اللہ، وسلام علیک یا حبیب اللہ۔ چھُکھ تتہِ بہٕ ناو چون یا محمد صلی اللہ علیک یا رسول اللہ، وسلام علیک یا حبیب اللہ۔ کرت للہ عاشقن منٛز تتی ییٚتہِ سٲری سمن یا محمد صلی اللہ علیک یا رسول اللہ، وسلام علیک یا حبیب اللہ۔ مبارک سلسلے چھُ قادری، بہٕ چھُس رضی لمن یا محمد صلی اللہ علیک یا رسول اللہ، وسلام علیک یا حبیب اللہ۔ یا نبی چار کر لاچار، دستگیری کٔرِو گناہگار۔ صلی اللہ علیک یا رسول اللہ، وسلام علیک یا حبیب اللہ۔ ماچھ بی از مومنان سا، رشد از نار یا رسول اللہ، صلی اللہ علیک یا رسول اللہ، وسلام یا حبیب اللہ۔ الصلاة عليك السلام. نبی یا غفار، استر یا ستار، زدني رزقا يا رزاق، ارحمني يا رحمن، واقبل توبتي قبل الموت، يا غفرانك بعد الموت. أنت الهادي، أنت الحق، ليس الذي إلا الله، وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. اللهم صل على سيدنا محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. یا اللہ، سٲنۍ نماز پرٕنۍ قبول۔ اے مولا کریم، سٲنۍ نماز پرٕنۍ قبول۔ اے مولا، سٲنۍ اوراد فاتحہ پرٕنۍ قبول۔ اے مولا کریم، سٲنۍ درود و سلام پرٕنۍ قبول۔ اے مولا کریم، سٲنۍ ذکر و اذکار کرٕنۍ قبول۔ اے مولا کریم، سانٮ۪ن گۄنہن کر مغفرت۔ اے مولا کریم، سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄنہن کر مغفرت۔ اے مولا، سانٮ۪ن صغیرہ کبیرہ گۄنہن کر مغفرت۔ اے مولا کریم، سانہِ پریشٲنی دوٗر۔ اے مولا کریم، سانہِ غم تہٕ پریشٲنی دوٗر۔ اے مولا کریم، سٲنۍ حاجت کر روا۔ اے مولا کریم، سٲنۍ نیک مطالب کر روا۔ اے مولا کریم، سٲنۍ نیک مطالب کر روا۔ اے مولا کریم، پننہِ قہر نِش نجات۔ اے مولا کریم، پننہِ قہر نِش نجات۔ اے مولا کریم، پننہِ ناراضگی نجات۔ اے مولا کریم، پننہِ ناراضگی نجات۔ اے مولا کریم، یُس تہِ بٮ۪مار، مولا کرُکھ شفا۔ اے مولا کریم، یِم تہِ ہسپتال اندر بیمار، مولا کرُکھ شفا۔ اے مولا کریم، یِم تہِ گرٕ اندر بیمار، یا اللہ کرُکھ شفا۔ اے مولا کریم، اگر جوان اندر کانٛہہ تہِ بیمار، مولا کرُکھ شفا۔ اے مولا کریم، کرُکھ شفا۔ اے مولا کریم، کلم تان محمدس مغفرت۔ اے مولا کریم، کلم تان محمدس کر مغفرت۔ اے مولا کریم، یم گام کٮ۪ن ارواحن کر مغفرت۔ اے مولا کریم، یم جماعت کٮ۪ن ارواحن کر مغفرت۔ اے مولا کریم، یم جماعت کٮ۪ن ارواحن کر مغفرت۔ اے مولا کریم، کلم تان محمدس سان، سانٮ۪ن ارواحن سان ثواب سورۃ الفاتحہ۔ اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان. اے مولا کریم، تِمن کر دِ دورگی عالم جان، اسہِ کر دِ دۄشوے عالم جان۔ ییٚلہِ دِ تیٚلہِ دِ با ایمان، یِہوٚے کلمہ معظم تھٲوۍ زِ زبان۔ لا إله إلا الله محمد رسول الله صلى الله عليه وسلم.